اوترٕ پٮ۪ٹھ اوس ژۄپٲرۍ شور معراج النبی صلی اللہ علیہ وآلہ۔ بڑِ پہن پٔرِو سا درود۔ معراج النبی۔ وُنہِ تہِ چھِ تَمِچ شور گژھان کَنَن، ہر طرفہٕ چھِ یِوان۔ یقیناً یُتھ شیعان اہل بیت اعتقاد تھاوان چھِ مُسلمانن منٛز معراج النبیَس پٮ۪ٹھ، تیُتھ چھُنہٕ کٕہٕنۍ مسلک تھاوان۔ یہِ گژھِ تھاوُن ژٮ۪تَس، یُس پیغام کٔرِتھ دِوان، کیٛازِ یہِ چھُ ویٖڈیو تہِ تُلان۔ یقیناً۔ تِکیٛازِ واریاہن مُسلمانن منٛز چھُ وۄنۍ عجیٖب تاثر ژامُت۔ مےٚ چھِ پتہ تَتھ کیٛاہ دٔلیٖل چھِ۔ مےٚ چھُ تگان تہِ بوزُن۔ تِم چھِ وَنان، یہِ ہسا اوس خواب، نعوذ باللہ، پیغمبر صٲب۔ چھِنہ آز درٛامٕتۍ اَڑلیٚکھۍ سکالر میٖڈیاہَس پٮ۪ٹھ، ناقص سکالر۔ ہاں؟ مگر سون اعتقاد چھُ بقول امام جعفر صادق۔ یُس معراج النبی صلی اللہ علیہ وآلہ وسلمس منکر بنہِ، انکار کرِ، سُہ چھُ از ایمان خٲرج گژھان۔ 7 رجب چھِ سٲری مُسلمان معراج النبی مناوان، حالانکہ سٲنِس مسلکس منٛز چھِ دپان اختلاف روایاتن ہُنٛد، کر چھُ، کر چھُنہٕ، مگر چھُ، تہٕ ایمانُک جُز چھُ۔ اور کیُتھ معراج؟ قرآن چھُ ونان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ سُہ پاک ذات۔ خۄدا صٲب چھُنہٕ زٕہٕنۍ پنٕنۍ تعریٖف مےٚ باسان اَمہِ اندازٕ کران۔ آز چھُ خۄدا صٲب کران پنٕنۍ تعریٖف پانے۔ سبحان، پاک ذات، ییٚمۍ پنُن بندٕ سیر کرنوو۔ أسۍ چھِ ونان 7 رجب یومِ بعثت تہِ مناوان، اور زیادٕ چھُ اَسہِ تَتھ زبردست اہمیت۔ یہِ اوس نا یہِ ونان آغازس منٛزٕے قرآن کِس تلاوتس پٮ۪ٹھ۔ ہاں؟ قرآن کی عظمت میرے رسول سے ہے۔ اللہ اکبر۔ یومِ بعثت، مےٚ چھُنہٕ وٕنکیٚس موقعہٕ کینٛہہ، وقت گوٚو واریاہ۔ معراج النبی صلی اللہ علیہ وآلہ وسلم، کینٛہہ ونان 120، کینٛہہ ونان 200، أسۍ چھِ کینٛہہ ونان روایاتن منٛز 200 معراج کٔرۍ حضرت محمد مصطفیٰ۔ علماء چھِ ونان، یہِ معراج ہسا اوس نہٕ روحٲنی یوت کینٛہہ، یہِ معراج ہسا چھُ جسمٲنی طور، تِکیٛازِ اتھ منٛز چھُ خۄدا صٲبن عجیٖب لفظ استعمال کوٚرمُت، بعبدہ۔ عبدیتُک معنی گوٚو ییٚتنَس جسم تہِ سۭتۍ آسہِ۔ ہاں، پر عجیٖب و غریٖب معاملہٕ چھُ۔ ہُتہِ چھُ کران خۄدا صٲب پنٕنۍ تعریٖف، پتہٕ گوٚژھ ونُن رسولہ، مےٚ کرنو پنُن رسول سیر، نہ۔ نبیہ، پنُن نبی تہِ ووٚنُن نہٕ۔ ولیہ تہِ ووٚنُن نہٕ۔ امام تہِ ووٚنُن نہٕ، رسول تہِ ووٚنُن نہٕ، نبی تہِ ووٚنُن نہٕ۔ ادٕ کیٛاہ ووٚنُن؟ عبدہ۔ اللہ اکبر۔ خۄدا صٲبس چھِ أمِس نبی کریم صلی اللہ علیہ وآلہ وسلم سٕنٛز رسالت یک طرف، نبوت یک طرف، امامت یک طرف، ولایت یک طرف، أمۍ سٕنٛز عبدیت چھےٚ ساروی منصبو کھۄتہٕ خۄش کران۔ اللهم صل على محمد وآل محمد۔ قرآن چھُ سمجھاوان نبوت کیٛاہ چیٖز چھےٚ، ولایت کیٛاہ چیٖز چھےٚ، رسالت کیٛاہ چیٖز چھےٚ۔ ییٚتہِ آسہِ عبدیت حضرت محمد مصطفیٰ۔ بندگی۔ توے چھِو تُہۍ کلمہ تشہد، شہادت پران چھِو تُہۍ، تُہۍ چھِو پران، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن عبده۔ گۄڈٕ چھُ تٔمۍ سُنٛد عبد۔ بندگی، بندگی۔ بہرحال، مُسلمان دپان، مورخ ونان، سُہ ہسا گوٚو عجیٖب سیرا کیٛاہ تامَتھ۔ وُنہِ اوس ہانکلہِ الہٕ الَے گژھان، پیغمبر آو واپس۔ أڑۍ وَنان، وُنہِ اوس آبہٕ نوٚٹ ؤسی پٮ۪وان، پیغمبر آو واپس۔ دوٚپنکھ، بہٕ آس سٲرسٕے کائناتس سیر کٔرِتھ۔ محقق چھِ پریشان، یہِ معاملہٕ تہِ چھُ یہِ۔ اور سیر کوٚرُم جسمٲنی سیر، روحٲنی سیر، نورٲنی سیر، جسمٲنی سیر۔ محقق چھِ پریشان گژھان، گوٚو کیٛاہ معاملہٕ؟ محقق ییٚلہِ سونٛچنہِ لٔگۍ، تِم چھِ وَنان، یہِ ہسا چھُ اِمپاسِبٕل أکِس اِنسان سُنٛد یہِ سیر کَرُن یِتھ پٲٹھۍ۔ وۄنۍ ہسا چھُ مُمکِن، یہِ سیر کوٚر پیغمبر صٲبَن، مگر سیر چھُ تیٚلہِ مُمکِن، یہِ کوٚر پیغمبر صٲبَن یہِ سیر، یہِ درٛاو ییٚمہِ زٔمیٖن کہِ دُنیا کہِ سپیسہٕ نٮ۪بر۔ کائناتُک وقت ہسا گوٚو منجمد، دُنیا گوٚو رُکِتھ، آفتابُک لوسُن تہٕ کھسُن گوٚو بنٛد، ماہتابُک پکُن، گردش کرٕنۍ، قرارس پٮ۪ٹھ روزُن، یہِ گوٚو بنٛد، دٔریاون سمندرن ہُنٛد پکُن، یہِ گوٚو بنٛد۔ کُلٮ۪ن کٹٮ۪ن ہٕنٛز نشو نما، یہِ گٔے بنٛد۔ اِنسانن ہُنٛد سفر، زندگی، یہِ گوٚو بنٛد۔ کائنات گٔے ٹھٔہرِتھ۔ چھنہٕ پتہ کٲنٛسہِ کوتاہ کال ٹھٔہرِ کائنات۔ واللہ چھُنہٕ موقعہٕ کِہیٖنۍ، نتہٕ آیو مےٚ لُطف موضوع۔ مگر تھکاوٹ چھم باسان، تُہنٛدٮ۪ن بُتھٮ۪ن پٮ۪ٹھ چھِ ٹپکان۔ ہاں؟ اللہ، کائنات گٔے رُکِتھ۔ چھنہٕ پتہ کۭتِس کالس رُکے کائنات۔ رُکہِ نہٕ کائنات، کیازِ رُکہِ نہٕ؟ یہِ چھُ احترام محمد مصطفیٰ۔ کیازِ رُکہِ نہٕ کائنات؟ کیازِ رُکہِ نہٕ آفتاب؟ کیازِ رُکہِ نہٕ ماہتاب؟ کیازِ رُکن نہٕ سمندر؟ کیازِ رُکہِ نہٕ دُنیا؟ رُکہِ دُنیا۔ چھُ احترام رسول نازنین احمد مجتبیٰ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بس اختصار کران، اختصار کران۔ رسول واپس، یا رسول اللہ، اللہ اکبر، یا رسول اللہ، کیٛاہ وُچھُتھ؟ مےٚ وُچھ یِتھ پٲٹھۍ۔ کیٛاہ وُچھُتھ؟ یِتھ پٲٹھۍ وُچھُم۔ کیٛاہ وُچھُتھ؟ یِتھ پٲٹھۍ وُچھُم۔ وقت چھُنہٕ، بہٕ کرٕ ہا ڈِٹیل عرض۔ نہ، نہ، بہٕ کرٕ اختصار عرض۔ کیٛاہ وُچھُتھ؟ رسول چھُ وَنان، یِتھ پٲٹھۍ وُچھُم۔ مگر گھابران کیٛازِ چھِو؟ گھابران کیٛازِ چھِو؟ معراج چھُو تۄہہِ بوٚڑ چیٖزا باسان؟ تُہنٛدِ خٲطرٕ اوٚن مےٚ تحفہٕ۔ الصلاة معراج المؤمن۔ توجہ تھٲیزیو۔ نماز چھَنہٕ معموٗلی کتھا کینٛہہ۔ نماز چھَنہٕ معموٗلی کتھا کینٛہہ۔ نماز چھِ عظیٖم چیٖز اکھ۔ یہِ چھےٚ نماز پرن والٮ۪ن سمجھ یِوان۔ مےٚ ہِوِس کیٛاہ اِنسانس یی سمجھ یِوان؟ ہاں؟ نماز کیا ہے، نماز کی حقیقت کیا ہے، امامت کیا ہے، امامت کیا چیز ہے، امامت کیا ہے، امامت کیا چیز ہے، یہ کیا جانے بیچارے دو رکعت کے امام۔ مےٚ ہیوٚک امام صٲبا کیٛاہ زانہِ؟ امامت، نماز چھِ بدلٕے چیٖز۔ نماز چھِ بدلٕے چیٖز۔ الصلاة معراج المؤمن۔ مومن چھُ زیادَے پہن، وۄنۍ گوٚژھ تۄہہِ زیادَے خۄش کانٛہہ مومنیٖن وَنُن۔ بہرحال ؤنۍ توس تہِ کینٛہہ پرواے چھُنہٕ۔ الصلاة معراج المؤمن۔ نماز چھُ مومن سُنٛد معراج۔ اللہ اکبر، اللہ اکبر۔ رسول چھُ وَنان نماز چھُ مومن سُنٛد معراج۔ عجیب و غریب معاملہٕ چھُ واللہ۔ دُنیا چھُ دپان کائنات رُکے، رسول آو معراج کٔرِتھ۔ رسول چھُ دپان گھابران کیازِ چھِو؟ تُہنٛدِ خٲطرٕ تھوٚو بہتریٖن نُسخہٕ، الصلاة معراج المؤمن۔ ہاں؟ عجیب غریب معاملہٕ چھُ واللہ۔ ییٚتنَس چھےٚ مےٚ اکھ نُقطہٕ یاد۔ بہٕ وَنَس، یا رسول اللہ، ہاں، قرآن تہِ چھُ وَنان، وقت چھُم نہٕ کینٛہہ، قرآن تہِ چھُ وَنان۔ ژٕ وَن تہٕ مےٚ، یا رسول اللہ، یہِ چھُکھ ژٕ معراج باوان، وَنان چھُکھ معراج کیٛاہ چھُ؟ ہاں، معراج چھُکھ وَنان کیٛاہ چھُ؟ مگر ہر چیٖزَس گژھِ گواہ آسُن۔ قرآن تہِ ووٚن، "قل کفیٰ باللہ شہیدا بینی و بینکم ومن عندہ علم الکتاب۔" رسالت خٲطرٕ پیوٚو گواہ تھاوُن پیغمبر صٲبس، خداوندِ کریٖمس، پیغمبر صٲبنہِ باپتھ۔ از تہِ چھُ معراج کران پیغمبر۔ کُس معراج؟ دوٚپُن، اکھ لمحہ ووت، مقام ووت، ییٚتنس تمام انبیاء مےٚ ٲسۍ منتظر، اکھ کم 124,000 پیغمبر۔ امہِ پتہٕ کٔر مےٚ نمازِ ہٕنٛز امامت۔ اکھ کم 124,000 انبیاء لٔگۍ پتہٕ کنۍ صفہٕ بناونہِ۔ امہِ پتہٕ دوٚپُکھ، امہِ پتہٕ پکھ برونٛٹھ۔ امہِ پتہٕ ووت سُہ مقام کہِ ییٚتنس تمام فرشتن ہُنٛد مقام قدم ٹھٔہرِتھ گٔے۔ امہِ پتہٕ ووٚنُکھ، پکھ بیٚیہِ برونٛٹھ۔ اتہِ ووٚن جبرائیلن، یا رسول اللہ، وۄنۍ چھُنہٕ مےٚ تہِ طاقت برونٛٹھ پکنُک۔ وۄنۍ زانکھ ژٕ تہٕ چون پروردگار عالم۔ وۄنۍ زانکھ ژٕ تہٕ، اللہ اکبر۔ وۄنۍ زانکھ ژٕ تہٕ چون پروردگار عالم، یا رسول اللہ۔ وۄنۍ چھُکھ یا تہٕ ژٕ تہِ کلام کران، یا تہٕ چون پروردگار عالم کران۔ یا تہٕ چھُ سُہ خۄداے سُنٛد دیٖدار کران، یا چھُ خۄدا کران چون ملاقات۔ مےٚ وَن تہٕ، وَنان کُس چھُ یہِ، گواہ کُس چھُ یہِ؟ یورٕ آو زٔمیٖنَس پٮ۪ٹھ رسول سُنٛد علی، بہٕ چھُس گواہ۔ بہٕ چھُس گواہ۔ بہٕ چھُس گواہ۔ یا رسول اللہ، دِکھا مےٚ اجازت، دِکھا مےٚ اجازت، یِم ژٕ راز نکھ تِم باوٕ بٕے وَنہٕ۔ ہاں؟ توے ووٚن پیغمبر صٲبن، آواز تہِ ٲس علی سٕنٛز، دستِ مبارک تہِ اوس علی سُنٛد۔ توجہ تھٲیزیو، توجہ تھٲیزیو۔ مےٚ چھُ اختصار عرض کرُن۔ امہِ پتہٕ چھُ رسول باوان، الصلاۃ معراج المؤمن۔ ہاں؟ مسلمان چھِ سٲری معراج مانان۔ ہاں؟ امیُک چرچہٕ چھِ کران، تِکیازِ امیُک گواہ چھُ علی ابن ابی طالب علیہ السلام۔ امیُک گواہ چھُ علی ابن ابی طالب علیہ السلام۔ مگر یُس معراج پیغمبر صٲبن دُنیاہس منٛز ہوو، تَمِکۍ گواہ چھِ بے شمار اصحاب مسجد نبویس منٛز۔ یہِ معراج چھُ سارنٕے یاد۔ سُہ معراج کون چھُ یاد؟ کتابہٕ بٔرِتھ مسلمانن ہٕنٛزٕ۔ فلٲنۍ صحابی ونان، بہٕ تہِ اوسُس، بہٕ تہِ اوسُس، بہٕ تہِ اوسُس۔ کُس سا معراج؟ نماز چھِ معراج، نمازِ ہُنٛد معراج چھُ سجدٕ، صاحبِ معراج چھُ سجدس منٛز۔ ہاں، اللہ اکبر۔ توجہ تھٲیزیو۔ حسین آو، حسین کھوٚت گِنٛدان گِنٛدان۔ یہِ نہٕ آسہِ نہٕ نۄقطہٕ بوٗزمُت۔ بہٕ چھُس چیلنج کران۔ حسین آو، حسین کھوٚت گِنٛدان گِنٛدان، گِنٛدان گِنٛدان۔ رسول چھُ معراج باوان، ہاوان چھُنہٕ کٲنٛسے۔ رسول چھُ زٔمیٖنَس پٮ۪ٹھ معراج حسین ہاوان۔ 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 اصحاب چھِ وَنان، یا رسول اللہ، توجہ تھٲیزیو۔ سبحان الذی اسریٰ بعبدہ۔ سجدس منٛز چھِ پَران، سبحان ربی الاعلیٰ۔ سبحان اسریٰ بعبدہ۔ دپان سجدس منٛز تہِ پر سبحان ربی الاعلیٰ۔ ہاں، ہُتہِ ؤنۍ خۄداین یہِ حمد۔ ییٚتہِ چھُ رسول پران سبحان ربی الاعلیٰ و بحمدہ۔ ہُتہِ رُکے کائنات، ییٚتہِ چھُ رسول رُکِتھ۔ ہُتہِ چھُ رسول رُکِتھ۔ یا رسول اللہ، یوٗتاہ کال گوٚو ٹھٔہرِتھ، یہِ کیٛاہ ماجرا؟ اوسے پنُن معراج باوان، کائناتٕچ حرکت رُکے۔ از چھُ حسین معراج کران، از رُکیو رسول سجدس منٛز۔ رسول رُکِتھ۔ ہُتہِ چھُ رسول خۄدایس سۭتۍ کلام کران۔ دِلس منٛز چھُ علی۔ ییٚتہِ چھُ رسول سجدس منٛز خۄدایہِ سٕنٛدۍ مدح پران۔ دِلس منٛز چھُ احترام حسین۔ دِلس منٛز چھُ احترام حسین۔ یا رسول اللہ، یہِ کیٛاہ ماجرا؟ نماز گژھِ برہم، بندگی گژھِ برہم، یتھ منٛز نہٕ آسہِ احترام سید شہدا۔ احترام سید شہدا۔ لوٗکن چھُ یہِ سارنٕے معراج آسان۔ عجیٖب غریٖب، یہِ چھُنہٕ أزۍ یوت معاملہٕ کینٛہہ، یہِ اوس تَمہِ ساتہٕ تہِ معاملہٕ۔ یا رسول اللہ، پیغمبر صٲب اوس نا صُبحس تہِ نیران، شامس تہِ نیران بازرس منٛز، حسینس اوس تھاوان دوشی مُبارکس پٮ۪ٹھ۔ یا رسول اللہ، یا رسول اللہ، واہ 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 واہ، کِژھ سوٲرۍ چھِ حسینس۔ دوٚپمَکھ، ہے نادانو، سوٲرۍ چھِوا وٕچھان، سوار چھِو نا وٕچھان؟ سوار چھِو نا وٕچھان کُس چھُ؟ ہاں؟ سوار چھِو نا وٕچھان کُس چھُ؟ سوارِ ہُنٛد ویلیو چھُوا تگان بوزُن؟ سوار سُنٛد قیٖمت پرزنٲیوٕ؟ سوار سُنٛد قیٖمت پرزنٲیوٕ؟ عجیٖب غریٖب معاملہٕ چھُ واللہ۔ رسول آو معراج کٔرِتھ، اَمہِ پتہٕ ووٚننکھ، فلٲنۍ مقام وٕچھُم، فلٲنۍ مقام وٕچھُم، ہاں، فلٲنۍ مقام وٕچھُم معراجس پٮ۪ٹھ۔ ییٚتہِ چھُ ونان حسین سُنٛد معراج، صُبحس تہِ، شامس تہِ، کُنہِ ساتہٕ مسجد نبویس منٛز، کُنہِ ساتہٕ خانہ فاطمہ زہراہس منٛز۔ ییٚلہِ حسین آو، نانا جان، نانا جان، پگاہ چھِ عیٖد۔ سارنٕے چھُ مرکب، سارنٕے چھِ اوٗنٹ سوٲرۍ، مےٚ کیٛاہ بنہِ؟ میانہِ حسین، گابران کیٛازِ چھُ؟ میانہِ حسین، وۄلہٕ گژھ دوشے پاکن پٮ۪ٹھ سوار۔ اللہ، بس اختصاراً کران، مےٚ چھِ پتہ تُہۍ ہیٚکِو نہٕ اصل تقریر بوٗزِتھ کِہیٖنۍ نہٕ۔ اختصاراً کرن خدمتس منٛز عرض۔ وَلہٕ حسین میانہِ، کھس میانٮ۪ن دوشے پاکن پٮ۪ٹھ سوار۔ اللہ اکبر۔ عبدیتُک معراج کتھ چھِ ونان؟ عبدیتُک معراج۔ عبدیتُک معراج گوٚو، یا ایھا المزمل قم اللیل الا۔ عبدیتُک معراج۔ عبدیتُک معراج ییٚلہِ گژھان چھُ، ییٚلہِ عبد بنان چھُ، العبودیت جوہرۃ کنہھا ربوبیت۔ ییٚلہِ بندگی یِوان چھِ، پتہٕ چھِ ربوبیت یِوان اتھ منٛز۔ کۄس ربوبیت؟ پتہٕ چھُ قرآن دپان، ما رمیت اذا رمیت ولکن اللہ رمی۔ میانہِ رسول، ژےٚ چھٔچِتھ سیٚکھ؟ نا، ژےٚ نا چھٔچِتھ نہٕ سیٚکھ، یہِ ہسا چھِ پروردگار عالمن۔ میانہِ حبیب، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ چون اتھٕ چھُ بنان ید اللہ، چٲنۍ زبان چھِ لسان اللہ، چٲنۍ أچھ چھِ عین اللہ، چون روے چھُ وجہ اللہ۔ اللہ اکبر، اللہ اکبر۔ عبدیت، اتھ منٛز چھِ سٲرٕے ربوبیت وۄنۍ۔ وۄنۍ رسول کرِ، یہِ سمجھ وحی الہی۔ توے ووٚن مےٚ قرآن، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ ہر لحاظ، ہر جایہِ چھُنہٕ وحی وسان، ہر ساتہٕ چھُنہٕ وحی وسان، ہر جایہِ چھُنہٕ قرآن یِوان۔ پیغمبر صٲبس چھُ نٮ۪بر نیرُن تہٕ قرآنٕچ آیت گژھِ نٲزِل، پیغمبر صٲبس چھُ گرٕ اژُن تہٕ قرآنٕچ آیت گژھِ نٲزِل، پیغمبر صٲبس چھُ کلام کرُن، قرآنٕچ آیت گژھِ نٲزِل۔ نہ، قرآن ووٚن اکے ساتہٕ، نہ وۄنۍ یہِ رسول یہِ کینٛژھا کرِ، سُہ سمجھِ وحی الہی۔ پیغمبر کٲنٛسہِ سۭتۍ کلام کرِ، سُہ سمجھِ وحی الہی۔ پیغمبر کٲنٛسہِ سۭتۍ محبت کرِ، سمجھِ وحی الہی۔ پیغمبر کٲنٛسہِ سۭتۍ نفرت کرِ، سمجھِ وحی۔ پیغمبر حسینس دوشے پاکن پٮ۪ٹھ کھالہِ، سمجھِ زِ وحی الہی۔ وۄنۍ چھُ رسول دپان، میانہِ حسین، کھس دوشے پاکن پٮ۪ٹھ۔ حسین تہِ چھُ عجیب بادشاہ۔ نانا جان، نانا جان، سوار تہِ کوٚرتھس، مگر یِمن چھِ نا اوٗنٹس لاکم تہِ آسان۔ ہاے، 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 ہاے۔ میانہِ حسین، گھابران کیٛاہ چھُکھ؟ مےٚ چھُ گیسوے مُبارک اوے زیٖٹھۍ تھٲومٕتۍ۔ ہاں؟ مےٚ چھِ توے تھٲومٕتۍ زیٖٹھۍ گیسوے مُبارک۔ مےٚ چھِ پتہ حسینس چھِ گیسوے مُبارکن تھپھ کرٕنۍ۔ اللہ اکبر، اللہ اکبر۔ حسین چھُ گیسوے مُبارکن تھپھ کٔرِتھ۔ ہاں، گرا چھُ حسین دپان، نانا جان، یپٲرۍ پکھ۔ گرا چھُ ونان، یپٲرۍ پکھ۔ یا رسول اللہ، ژٕ چھُکھ وما ینطق عن الہوی ان ھو الا وحی یوحی۔ اے نادان، کیٛاہ چھُکھ سمجھان؟ حسین تہِ چھُ ونان، تُکنُے پکھ، یوکُن وحی الہی چھُ۔ اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ چھُ عجیب غریب معاملہٕ واللہ۔ یہِ معراج پیغمبر صٲب ییٚلہِ آو کٔرِتھ، امہِ پتہٕ دپان، پتہٕ کیٛاہ وُچھُتھ یا رسول اللہ؟ مےٚ وُچھ جنتُک مقام، مےٚ وُچھ جہنمُک مقام تہِ۔ أکِس جایہِ وُچھُم اپزیارٮ۪ن ہُنٛد حالت، بیٚیہِ جایہِ وُچھُم سوٗد کھورن ہٕنٛز حالت، بیٚیہِ جایہِ وُچھُم غیبت کرن والٮ۪ن ہٕنٛز حالت، فلٲنۍ جایہِ وُچھُم فلٲنۍ گۄناہ گار، فلٲنۍ جایہِ وُچھُم فلٲنۍ گۄناہ گار۔ مےٚ پھٕٹ تۭر۔ پھٔٹ نا تۭر؟ تۄہہِ پھٔٹ نا تۭر؟ پیغمبر صٲب چھُنہ وَنان، فلٲنۍ جایہِ وُچھُم فلٲنۍ حالت، فلٲنۍ جایہِ وُچھُم فلٲنۍ حالت، فلٲنۍ جایہِ وُچھُم فلٲنۍ حالت۔ بس یا رسول اللہ، مگر از چھُ کران حسین معراج۔ از چھُ کران حسین معراج، ییٚلہِ حسینن معراج کوٚر دوشے نبوت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن پٮ۪ٹھ، ہُہ معراج اوس، کائنات آیہِ زیرِ نعلین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ آز چھُ حسین معراج کٔرِتھ دوشے حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن پٮ۪ٹھ۔ امہِ پتہٕ چھُ حسین دپان، نانا جان، نانا جان، اوٗنٹ چھُ آواز تہِ کران۔ رسولن دوٚپ، اللہ، عربٕکۍ اوٗنٹ چھِ اف کران، بہٕ کرٕ نہٕ وۄنۍ اف، بہٕ کرٕ عفو، عفو، عفو۔ رسول چھُ ہر دۄہ صبحس تہِ کران عفو، شامس تہِ کران عفو، دۄہس تہِ کران عفو، راتس تہِ کران عفو، ہر لمحہ کران عفو۔ مگر از آو انقلابا۔ وۄنۍ چھُ رسول ترٛیٚیہِ لٹہِ پران عفو۔ جبرائیل امین علیہ السلام آو، یا رسول اللہ، بس، نتہٕ گژھِ نارِ جہنمٕے خاموش۔ یا رسول اللہ، اوٚتانۍ اوس العفو صرف خۄداے سٕنٛدِس محبتس منٛز، بندگی منٛز۔ از چھُ خۄداے سٕنٛز بندگی، مگر منٛز چھُس محبت سید شہدا۔ منٛز چھُس محبت سید شہدا۔ از چھِ سارنٕے اُمید میلان اَسہِ۔ توے چھِ وَنان واللہ، پُترُس ٲسۍتن، کانٛہہ تہِ ٲسۍتن، از چھُ حسین سُنٛد یتھ دُنیاہس منٛز ظہوٗر گژھُن۔ پروردگارا، شفیع چھی حسین۔ پروردگارا، شفیع چھی حسین۔ رسول نازنین سُنٛد محبوب حسین، أمِس رسول اوسُے دوشے پاکن پٮ۪ٹھ رچھان، دستِ مبارکن پٮ۪ٹھ پکناوان۔ ییٚمہِ سٕنٛدِ خٲطرٕ رسول اوسُے بار بار ونان، "حسین منی وانا من الحسین۔" پروردگار، شفیع چھُ یہِ حسین، از کر سانٮ۪ن گۄنہن مغفرت۔ آمین۔ پروردگارا، مسلمانن ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ مسلمانن کر کامیابی کامرٲنی عطا۔ آمین۔ مسلمانن کر عزت و آبرو عطا۔ آمین۔ کُس حسین؟ اللہ اکبر۔ خدایا، شفیع چھُ یِہوٚے حسین۔ ہاں؟ نماز پٔر نا تۄہہِ؟ نماز پٔرِو نا؟ نہ، مےٚ دِیِو شعر پرنہٕ واللہ۔ ہزار سجدے ہوں زمینِ حرم پہ لیکن، ہزار سجدے ہوں زمینِ حرم پہ لیکن، حصولِ روحِ عبادت نہیں تو کچھ بھی نہیں۔ حصولِ روحِ عبادت نہیں تو کچھ بھی نہیں۔ بتا دیا نبی کے طویل سجدے نے، بتا دیا نبی کے طویل سجدے نے، حسین تیری محبت نہیں تو کچھ بھی نہیں۔